السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ بیٚیہِ اَکہِ لَٹہِ چھَس بہٕ تُہٕنٛدِس خدمتَس منٛز حٲضِر اَکھ خاص ریسپی ہٮ۪تھ۔ اللہ تعالیٰ سُنٛد ناو ہٮ۪تھ درٛایَس بہٕ پنٛنِس کِچن گارڈنَس منٛز، ییٚتٮ۪تھ مےٚ یہِ ہَنٛد چھِ وۄپدٲومٕژ۔ بہٕ کَڑٕ یہِ ہَنٛد تہٕ سۭتی دِمہٕ بہٕ تۄہہِ ہَنٛدِ مُتعلِق زانکٲری تہِ۔ ہَنٛدِ منٛز چھُ وٲفِر مقدارَس منٛز آیرن، اس لیے چھِ خصوٗصاً یہِ تٔمِس باپتھ دوا، ییٚمِس خوٗنٕچ کٔمی آسہِ تہٕ خوٗنچہِ کٔمی سۭتۍ بٕتھِس پٮ۪ٹھ ٹیٚچہِ آسَن نیران۔ برٛونٛہہ کالہِ ٲس یہِ ہَنٛد یِوان ہۄکھناونہٕ تہٕ پَتہٕ ییٚلہِ لوسہِ آب آسہِ ہا شیرُن، تٔمِس اوس اَتھ ہۄچھِ ہَنٛدِ سۭتۍ یِوان بَتہٕ دِنہٕ آب شیرنہٕ پَتہٕ۔ وۄنۍ گوٚو، اَتھ لوسہٕ آبَس منٛز تہِ ٲس یہِ ہَنٛد یِوان استعمال کرنہٕ، یعنی کہِ یُس لوسہِ خٲطرٕ آب ٲسۍ گرم کران، تَتھ منٛز ٲسۍ کینٛہہ جڑی بوٗٹی تہِ ترٛاوان، یَتھ لوسہٕ گاسہٕ چھِ وَنان۔ تَمہِ لوسہٕ گاسہٕ علاوٕ ٲسۍ تَتھ منٛز ہَنٛدِ تھٲپۍ ہن تہِ ترٛاوان تہٕ اَمے آبہٕ سۭتۍ اوس لوسہِ یِوان آب شیرنہٕ، تاکہِ أمِس لوسہِ گژھِ 9 رٮ۪تَن ہٕنٛز تھکاوٹ تہٕ کمزوری دوٗر۔ اَمہِ علاوٕ اگر کٲنٛسہِ کُنہِ تہِ جوڑس آسہِ ہا زور ووتمُت، لوٚگمُت آسہِ ہَس، تٔمِس تہِ ٲس اَمِچ ہوٚچھ ہَنٛد یِوان لاگنہٕ۔ ہَنٛدِ اوس یِوان آب قطرٕ، تِلہٕ پھیُر تہٕ نُنہٕ پیوٗنٛت ترٛاونہٕ تہٕ تَمہِ پَتہٕ ٲس ہَنٛد یِوان بویِل کرنہٕ۔ یہِ ہَنٛد ٲسۍ أمِس تَتھ جوڑس پٮ۪ٹھ لگاوان، ییٚمِس کانٛہہ تکلیٖف آسہِ ہا اَمہِ قٕسمُک، تہٕ پَتہٕ ٲسِس پٮ۪ٹھٕ دٔج گنٛڈان، راتَس ٲسِس تھاوان لٲگتھٕے۔ دَپان برٛونٛہہ کالہِ ٲس یِمَن سبزیَن سٮ۪ٹھٕے اہمیت یِوان دِنہٕ، تِکیٛازِ دَپان ٲسۍ یِمو نیچرل سبزیو سۭتۍ چھِ وَندٕچ کمزوری تہٕ تھکان دوٗر گژھان۔ یَپٲرۍ کِنۍ مۄکلٲو مےٚ ییٖتِس کالَس یہِ ہَنٛدِ تھٲپۍ ہن تہِ کٔڑِتھ تہٕ وۄنۍ چھِ مےٚ یہِ ژارٕنۍ بالکل اَصٕل پٲٹھۍ تہٕ مٔزیٖد تہِ وَنہٕ بہٕ تۄہہِ ہَنٛدِ مُتعلِق کینٛہہ مۄلٕلۍ نۄقطہٕ۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ اَمہِ نعمتٕکۍ تُلِو تُہۍ فٲیدٕ۔ دَپان یُس کھیٚیہِ ہَنٛد، تٔمِس گژھن مضبوٗط بنٛد۔ برٛونٛہہ کالہِ چھِ ٲسمٕتۍ وَنان، یہِ ہَنٛد چھِ اِنسٲنی جوڑ مضبوٗط بَناوان، اس لیے یِمَن تہِ جوڑَن دود آسہِ، تِمَن پَزِ یہِ ہَنٛد ضروٗر کھیٚنۍ۔ یہِ ہَنٛد چھِ آز کل مارکیٹَس منٛز تہِ میلان یَتھ سونٛتہٕ کٲلِس منٛز۔ رَننہٕ باپتھ چھِ أسۍ اَمِکۍ ؤتھرٕے یٲتۍ استعمال کران، مگر یُس اَمیُک موٗل چھُ تہٕ بیٚیہِ یُس اَمیُک پوش چھُ، یِم تہِ چھِ ایز میڈِسن یِوان استعمال کرنہٕ۔ اَمہِ کِس موٗلَس چھِ ہۄکھناوان تہٕ پَتہٕ چھِس پوڈَر بَناوان تہٕ پَتہٕ اگر کُنہِ جایہِ دَگ آسہِ، تَتٮ۪تھ تہِ چھُ یہِ استعمال یِوان کرنہٕ۔ بیٚیہِ تہِ چھِ اَمِکۍ واریاہ یوٗز۔ تہٕ یُس اَمیُک پوش چھُ، یہِ چھُ ہۄکھناونہٕ یِوان تہٕ ہۄکھنٲیِتھ چھِ اَتھ پوڈَر بَناوان تہٕ پَتہٕ چھُ یِوان یہِ آبَس منٛز بویِل کٔرِتھ چٮ۪نہٕ۔ اَمہِ علاوٕ چھُ یہِ پوش یِوان نیوٗلٕے تہِ کھٮ۪نہٕ۔ یہِ ہَنٛد ییٚمہِ ساتہٕ أسۍ رَنان چھِن، یہِ چھِ ضروٗری آسان سِوٕنۍ، تِکیٛازِ اَتھ چھُ ٹیٚچھر آسان۔ یہِ چھِ واریاہ زیادٕ ٹیٚٹھ آسان۔ سُہ ٹیٚچھر دوٗر کرنہٕ باپتھ چھِ یہِ ضروٗری أسۍ سِوان۔ اَتٮ۪ن چھِ یہِ کَتھ تہِ نَنان زِ یہِ چھِ شُگر پیشَنٹَس باپتھ تہِ سٮ۪ٹھٕے مُفیٖد، تِکیٛازِ یِتھ کٔنۍ شُگر پیشَنٹ کریل چھِ کھٮ۪وان، کریل تہِ چھُ ٹیوٚٹھ آسان تہٕ یہِ ہَنٛد تہِ چھِ ٹیٚٹھ۔ اَمہِ کِنۍ چھِ برٛونٛہہ کالِکۍ لوٗکھ اَمیُک سُہ سِوَن وٲنۍ تہِ ٲسمٕتۍ استعمال کران۔ دَپان برٛونٛہہ کالہِ ییٚلہِ ہَنٛد ٲسۍ رَنان تہٕ اَمیُک سِوَن وٲنۍ اوس نہٕ یِوان ترٛٲیِتھ ژھٕننہٕ کینٛہہ، بلکہِ ٲسۍ تَمہِ سۭتۍ بٔڑۍ یا بَچہِ سرٛان کران یا ٲسۍ اَمہِ سۭتۍ یِوان اَتھٕ کھۄر چھَلنہٕ۔ دَپان اَمہِ ہَنٛدِ وٲنۍ سۭتۍ چھِ جسمٕچ تہٕ جوڑَن ہٕنٛز دَگ دوٗر ہٮ۪کان گٔژھِتھ۔ چوٗنٛکہِ آز کل چھِ روٗدُک موسم، اس لیے چھِ یہِ ہَنٛد بَڑٕ احتیاط سان ژارٕنۍ آسان، تِکیٛازِ اَتھ ہَنٛدِ زرٛنٛڈَس منٛز ہٮ۪کَن بُمسِنہِ یعنی کہِ أرتھ ؤرٕم تہِ ٲسِتھ۔ ہَنٛد ٲسۍتَن یا کانٛہہ تہِ سبزی ٲسۍتَن، یہِ گژھِ گاشلِتھ ژارٕنۍ، تاکہِ کانٛہہ کیوٚم کرٛول آسہِ، سُہ ہٮ۪کو أسۍ اَمہِ منٛزٕ نٮ۪بَر کٔڑِتھ۔ اَمہِ ہَنٛدِ ہِنٛدۍ یِم پوش چھِ ییٖتیٛاہ خوٗبصوٗرت تہٕ اَٹریکٹِو آسان، تہٕ یِم چھِ شام پَتہٕ نِندٕر ترٛاوان، یعنی کہِ یِم چھِ شام پَتہٕ وَٹنہٕ یِوان تہٕ صُبحٕچ لَٹہِ چھِ یِم آفتاب کھسنَسٕے سۭتۍ بیٚیہِ ہٮ۪وان پھۄلٕنۍ تہٕ اِنسان سُنٛد دِل تہِ چھُ پھۄلان یِمَن پوشَن کُنَتھ وٕچھِتھ۔ ییٖتِس کالَس مۄکلٲو مےٚ ہَنٛد تہِ ژٲرِتھ تہٕ اَمِکۍ یِم پوش تھٲے مےٚ الگ کٔڑِتھ۔ یِم پوش تھاووکھ رٔژھرِتھ تہٕ یِم ہۄکھناووکھ تہٕ یُس یہِ ہَنٛدِ تھٔپۍ ہن درٛایہِ اَتھ، یہِ ہَنٛدِ تھٔپۍ ہن کِتھ کٔنۍ رَنہٕ بہٕ، سُہ وٕچھِو تُہۍ یَتھ ویٖڈیوَس منٛز برٛونٛہہ کُن۔ بسم اللہ کٔرِتھ کَڑٕ بہٕ اَتھ گۄڈٕ چھۄکہٕ ہن زٕ ژور، تاکہِ یہِ گژھِ بالکل صاف و شفاف۔ اَمہِ ہَنٛدِ ہٕنٛز اَکھ ریٖل تہِ ٲس مےٚ فیس بُک پیجَس پٮ۪ٹھ اپلوڈ کٔرمٕژ۔ تَتھ منٛز اوس مےٚ ووٚنمُت زِ یہِ ہَنٛد چھِ مےٚ وۄپدٲومٕژ۔ بالکل چھِ مےٚ یہِ پانَے وۄپدٲومٕژ۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، ییٚمۍ مےٚ زوٚن دیُت اوکُن۔ چوٗنٛکہِ أسۍ چھِ باغَس منٛز بسان تہٕ ییٚتٮ۪تھ آسہٕ واریاہ نیچرل سبزی۔ کینٛہَن مُتعلِق چھِ مےٚ پَتہ تہٕ کینٛہَن مُتعلِق چھِنہٕ مےٚ پَتہ کینٛہہ۔ بے شُمار سبزی چھِ ییٚتٮ۪تھ میٛانہِ یَتھ آنٛگَن وارِ منٛز۔ وۄنۍ گوٚو، یہِ ہَنٛد ٲس نہٕ یَتھ وارِ منٛز کینٛہہ تہٕ اَمیُک ٲسٕس بہٕ سخت شوقیٖن۔ حالانکہِ اَمہِ ہَنٛدِ علاوٕ چھِ بیٛاکھ اَکھ ہَنٛد تہِ، یَتھ أسۍ کاسٕنۍ ہَنٛد چھِ وَنان۔ سُہ ہَنٛد چھِ یِوان وۄپداونہٕ، سُہ چھِ عام طور واریاہ لُکھ پنٛنٮ۪ن وارٮ۪ن منٛز وَوان۔ تَمہِ کاسٕنۍ ہَنٛدِ ہُنٛد ذِکِر چھُ حدیٖث پاکَن منٛز تہِ آمُت، کُنہِ ساتہٕ کَرو تَتھ مُتعلِق تہِ تفصیٖل سان کَتھ تہٕ ریسپی ہٮ۪تھ۔ یَپٲرۍ کِنۍ مۄکلٲو مےٚ ییٖتِس کالَس یہِ ہَنٛدِ تھٔپۍ ہَن تہِ چھٔلِتھ تہٕ وۄنۍ گژھو أسۍ کِچنَس منٛز تہٕ یہِ ہَنٛدِ تھوٚپ چھِ مےٚ رَنُن۔ کَتھ باتھ چھِ جٲری۔ فی الحال ترٛوو مےٚ یَتھ لیٚجہِ منٛز آبہٕ لیٖٹر کھنٛڈ تہٕ اَتھ منٛز لاگَن بہٕ یہِ ہَنٛد سِوٕنۍ۔ اَتھ پوشہٕ ہَنٛدِ یا باغہٕ ہَنٛد چھِس کینٛہہ وَنان، کینٛہہ چھِس وَنان جنٛگٕلۍ ہَنٛد تہٕ کینٛہہ چھِ اَتھ مٲدان ہَنٛد وَنان۔ اَتھ مُتعلِق اوس وَننہٕ یِوان زِ یہِ ہَنٛد چھَنہٕ وۄپداونہٕ یِوان کینٛہہ، یہِ چھِ نیچرلی وۄپدان کُنہِ جایہِ۔ چوٗنٛکہِ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ کٔرِتھ وۄپدٲو مےٚ یہِ پنٛنہِ وارِ منٛز۔ یَپٲرۍ کِنۍ ترٛٲو مےٚ یَتھ ہَنٛدِ سوڈٕ رَژھِ ہنا اَکھ، اَتھ تھاوٕ بہٕ ٹھانہٕ ہَن دِتھ تہٕ یَپٲرۍ کِنۍ اوس مےٚ تایہِ منٛز آب لوگمُت، اَتھ منٛز کَرَن بہٕ یہِ کۄکرٕ سُنٛد سیٖنہٕ تھوڑا سا بویِل تہٕ اَتھ ترٛاوٕ بہٕ نُنہٕ رَژھِ ہن تہٕ لیٚدرِ رَژھِ ہن اَکھ۔ اَتھ چھُ آب کَمٕے پَہنَتھ تہٕ بیٚیہِ آبہٕ ہن تہِ کَرٕ بہٕ اَتھ سۭتۍ ایڈ تہٕ تھاوَن ٹھانہٕ ہن دِتھ تہٕ ییٖتِس کالَس یہِ بویِل گژھِ۔ مےٚ اوس تۄہہِ ریٖلہِ منٛز ووٚنمُت زِ اگر کٲنٛسہِ دِلچسپی آسہِ زِ یہِ ہَنٛد کِتھ کٔنۍ وۄپداوو، سُہ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز ضروٗر۔ لیکِن وٕنیُک تام ٲس نہٕ اَمہِ قٕسمٕچ کانٛہہ تہِ کومٮ۪نٛٹ آمٕژ۔ ییٖتِس کالَس گوٚو یَپٲرۍ کِنۍ یہِ کۄکَر سیُن تہِ بویِل تہٕ یہِ والَن بہٕ گاگہٕ پٮ۪ٹھ بۄن تہٕ یہِ چھُ مےٚ نِکراوُن تہٕ تۄہہِ سۭتۍ چھِ مےٚ کَتھ باتھ جٲری۔ مےٚ اوس تۄہہِ ریٖلہِ منٛز تہِ عرض کوٚرمُت، اگر کانٛہہ یہِ ہَنٛد یژھِ وۄپداوٕنۍ تہٕ، لیکِن مےٚ باسیو اَمیُک چھُنہٕ کٲنٛسہِ تہِ شوق، یِمو سُہ ریٖل وٕچھ۔ وۄنۍ گوٚو، اگر تۄہہِ اَمہِ ہَنٛدِ ہُنٛد میڈِسِنَل ویلیوٗ پَتہ لَگہِ، تُہۍ دٔپِو ضروٗر زِ أسۍ تہِ وۄپداوہو پنٛنِس آنٛگنَس منٛز۔ ہَنٛدِ ہِنٛدِس اَتھ پوشَس چھُ بیول بَنان، مگر سُہ بیول چھُ بَنان اَتھ، تَمہِ ساتہٕ چھُنہٕ یہِ پوش آسان کینٛہہ، اَمِچ صوٗرت حالٕے چھِ تَمہِ ساتہٕ بدل آسان۔ یہِ چھِ بالکل آسان یِہوٚے پھمبُک بیلون ہیوٗ بَنیومُت۔ تۄہہِ سۭتۍ چھِ میٛٲنۍ کَتھ باتھ جٲری۔ وۄنۍ گوٚو، گۄڈٕ کَرو ریسپی مُتعلِق کَتھ۔ کۄکُر مۄکلو مےٚ نِکرٲوِتھ تہٕ تایہِ منٛز ترٛٲو مےٚ تیٖل ہن تہٕ اَتھ تیٖلَس پٮ۪ٹھ چھُ مےٚ یہِ کۄکُر فرٛاے کَرُن۔ بہٕ ٲسٕس کَران کَتھ ہَنٛدِ بیٚٲلِس مُتعلِق۔ یہِ ہَنٛدِ بیول چھِ أسۍ تِمَن جایَن وَوان، یِمَن جایَن نہٕ أسۍ سبزی چھِ وَوان کینٛہہ، یعنی کہِ وارٮ۪ن منٛز یا باغَن منٛز چھِ أنٛدۍ أنٛدۍ جاے آسان، تَپٲرۍ ہٮ۪کو أسۍ یہِ ہَنٛدِ بیول ؤوِتھ تہٕ یَپٲرۍ نہٕ اَسہِ زٔمیٖن کھننٕچ ضوٚرَتھ پیٚیہِ کینٛہہ، یعنی کہِ ٹرٛیکٹَر چھِ وایان أسۍ یا زٔمیٖن چھِ أسۍ تُلان سبزی باپَتھ، اَتھ بیٚٲلِس سۭتۍ چھُنہٕ پٮ۪وان کِہیٖنۍ تہِ چھیڑُن، یَپٲرۍ یہِ ووٚمُت آسہِ۔ تہٕ بیٚیہِ چھِ بیٚیہِ اَکھ خاص کَتھ زِ یہِ بیول چھِ سۭتۍ سۭتی آز کالٕے وَونہٕ یِوان تہٕ برونٛٹھَس چھُ یہِ پانَے وۄپدان، اَتھ چھَنہٕ کُنہِ قٕسمٕچ محنت پٮ۪وان کَرٕنۍ۔ یَپٲرۍ کِنٮ۪تھ آیہِ ییٖتِس کالَس ہَنٛد تہِ سِونہٕ تہٕ وۄنۍ پھِرَن بہٕ یہِ ہَنٛدِ ہَن یَتھ جالہِ منٛز۔ دَپان، یُس کھیٚیہِ ہَنٛد، تٔمِس گژھِ دوٗر جِسمٕچ گنٛد تہٕ بیٚیہِ گژھنَس مضبوٗط بنٛد۔ یہِ ہَنٛد چھِ اِنسان سُنٛد اِمیوٗنِٹی سِسٹَم بوٗسٹ کران تہٕ جِسمہٕ منٛز چھُ زہریٖلہٕ مواد نٮ۪بر نیران۔ یہِ چھُ خوٗن صاف کران، کِڈنِیَن، لِورَس تہٕ جِسمہٕ کٮ۪ن باقٕے اعضاہَن چھِ یہِ اَمہِ سۭتۍ راحت واتان، یعنی کہِ اِنسان سٕنٛدِ جِسمہٕ منٛز چھِ یہِ سورُے زہریٖلہٕ مواد نٮ۪بر اَنان کٔڑِتھ۔ سِونہٕ پتہٕ درٛایہِ اَتھ ہَنٛدِ تھٔپِس یہِ ہَنٛدِ میٚژِ ہن تہٕ یہِ چھِ مےٚ پوٗرٕ اَصٕل پٲٹھۍ دَگٕنۍ۔ نانی دادی ہِنٛدِ زمانہٕ پٮ۪ٹھ ٲسۍ وَنان زِ اَتھ ہَنٛدِ چھِ پٮ۪وان ترٛےٚ پھیٛارٕ کَڑٕنۍ، یعنی کہِ ییٚلہِ یہِ سِوُن لاگون، ترٛیٚیہِ پھِرِ چھِ اَتھ سُہ آب پٮ۪وان بدلاوُن تہٕ نوٚو آب پٮ۪وان ترٛاوُن تہٕ بیٚیہِ سِوُن۔ مےٚ چھِ پَرُس تہِ اَکھ ہَنٛدِ ہِنٛز ویٖڈیو چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمٕژ تہٕ تَتھ منٛز چھِ مےٚ ہَنٛد تِتھَے کٔنٮ۪تھ سِومٕژ۔ تَتھ ویٖڈیوَس منٛز چھِ مےٚ ہَنٛد فرٛاے کَرنہٕ پَتہٕ تَتھ سۭتۍ پھٕٹرٲیِتھ زٕ ژور ٹھوٗل ایڈ کٔرمٕتۍ تہٕ تِتھ کٔنۍ تہِ چھِ یہِ ہَنٛد یِوان رَننہٕ۔ وۄنۍ آیَس بہٕ بیٚیہِ دامبرِس نِش تہٕ یَپٲرۍ کِنۍ چھُ کۄکُر تہِ فرٛاے گوٚمُت تہٕ لیٚجہِ منٛز ترٛوو مےٚ آبہٕ اوٚڑ لیٖٹر کھنٛڈ تہٕ یِم کۄکَر تان ترٛٲے مےٚ أتھۍ آبَس منٛز۔ فی الحال تھاوَکھ بہٕ یِم أتھۍ آبَس منٛز لٲگِتھ تہٕ یَپٲرۍ کِنۍ کَرَن بہٕ یہِ ہَنٛدِ میٚٹھ فرٛاے۔ یہِ ہَنٛد ہٮ۪کون أسۍ ٹھوٗلَن سۭتۍ، مازَس سۭتۍ، کۄکرَس سۭتۍ یا خٲلی تہِ رٔنِتھ۔ اَتھ ہَنٛدِ چھُ پَنُن اَکھ ڈِفرَنٹ لَذت آسان۔ تیوٗتاہ مَزٕ چھُ اَتھ آسان زِ اِنسان چھُ وَنان کھٮ۪وٲنی روزہو۔ بیٚیہِ چھِ یہِ خاص کَتھ زِ اَتھ ہَنٛدِ منٛز چھِنہٕ زیادٕ مصالہٕ یِوان استعمال کرنہٕ کینٛہہ۔ بالکل چھِ اَتھ منٛز نوٗن، مرژٕوانٛگُن تہٕ بٲدیان تہٕ زیٖرِ پھوٚل یِوان استعمال کرنہٕ۔ ہٮ۪نٛدِ مُتعلِق چھِ اکھ خاص کَتھ تہِ زِ دَپان حدیث پاکَن منٛز چھُ ذِکِر آمُت زِ کانٛہہ تہِ ہَنٛد ٲسۍتَن، یُس یہِ ہَنٛد کھیٚیہِ، تٔمِس نزدیٖک یی نہٕ شیطان کینٛہہ۔ چوٗنٛکہِ سانہِ کٔشیٖرِ منٛز چھِ واریاہ مشہوٗر یہِ کَتھ زِ سٲنۍ بُزرگان دیٖن یِم ٲسۍ، تِم ٲسۍ کھٮ۪وان ہَنٛد۔ خصوٗصاً چھِ شیخ العالمُن ذِکِر یِوان زِ تِم ٲسۍ ہَنٛدِ زۄزرُے کھٮ۪وان، یعنی کہِ ہوٚچھ ہَنٛد ٲسۍ کھٮ۪وان۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن وِورَن تہِ گُزٲرِش، یِم مےٚ سِکِن ڈِزیٖز باپَتھ نُسخہٕ چھِ منٛگان، تِمَن تہِ پَزِ یہِ ہَنٛد کھیٚنۍ۔ کُلہُم اِنسٲنی جِسمہٕ باپَتھ چھِ یہِ ہَنٛد سٮ۪ٹھٕے مُفیٖد۔ اَتھ ہَنٛدِ مُتعلِق دِژ مےٚ تۄہہِ مۄختصر زانکٲری یَتھ ویٖڈیوَس منٛز، تہٕ یَپٲرۍ کِنۍ کٔر مےٚ یہِ ہَنٛدِ ہَن فرٛاے تہٕ وۄنۍ کٔر مےٚ اَتھ کۄکَر سیٖنَس سۭتۍ یہِ ایڈ۔ چوٗنٛکہِ آز کل چھِ موسم خراب، موسمَس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ بھروسہٕ، اس لیے کٔڑ مےٚ کَمٕے ہَنٛدِ تھٲپۍ ہَن تہٕ یہِ ترٛٲو مےٚ یِمَن کۄکرٕ سٕنٛدٮ۪ن سِنۍ پھلٮ۪ن دۄن ژۄن سۭتۍ۔ چوٗنٛکہِ ذایقہ آز کشمیٖری کِچنَس منٛز چھُ مےٚ آز نوٚو دامبُر بنومُت۔ دامبُر کیُتھ چھُ گوٚمُت، تۄہہِ آوا پسنٛد؟ کومٮ۪نٛٹ باکسَس منٛز لیکھزیو ضروٗر۔ لیٚج پھِر مےٚ وۄنۍ یَتھ گَگَس تہٕ ہُتھ گَگَس منٛز لوگ مےٚ بدل کینٛہہ۔ اَکہِ اَنٛدٕ چھِ مےٚ لٲجمٕژ چاے تہِ پاکَس۔ مےٚ چھِ اَتھ دامبرِس ترٛےٚ گَگ بنٲومٕتۍ تہٕ اَمیُک چھُ یہِ فٲیدٕ زِ وقت چھُ بچان۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو یَپٲرۍ کِنۍ آیہِ ہَنٛد تیار۔ وۄنۍ والَن بہٕ گَگہٕ پٮ۪ٹھ یہِ لیٚج بۄن۔ یَتھ ہَنٛدِ تہٕ کۄکَر سِنِس کیُتھ ٹیسٹ چھُ گوٚمُت، سُہ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ بسم اللہ کٔرِتھ شیرَن بہٕ یہِ ہَنٛدِ ہَن یَتھ بانَس منٛز۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ہَنٛد کِژھ سپیشل چھِ گٔمٕژ۔ اَتھ کُن وٕچھتھٕے چھِ اِنسانَس آبہٕ گٔلۍ یِوان۔ آز کل سونتَس منٛز یِم تہِ نیچرل سبزی چھِ آسان، یِم پَزَن اَسہِ کھیٚنہِ ضروٗری۔ انشاء اللہ الرحمن کَرٕ بہٕ تۄہہِ سۭتۍ مزیٖد تہِ کینٛہہ نیچرل سبزیَن ہٕنٛز ریسپی شِیر۔ وٕچھتو یَپٲرۍ کِنۍ سیُن کیُتھ سپیشل چھُ گوٚمُت۔ وۄنۍ ترٛوو مےٚ یَتھ یہِ دانہِ ول رَس چھٔکِتھ تہٕ بسم اللہ کٔرِتھ کھٮ۪مو وۄنۍ أسۍ بَتہٕ۔ بَڑٕ شوقہٕ سان کھیوٚو مےٚ اَتھ ہَنٛدِ سِنِس سۭتۍ بَتہٕ تہٕ تُلُم اَمہِ نعمتُک لطف۔ تہٕ یہِ ہَنٛد چھِ سٮ۪ٹھٕے مَزٕدار گٔمٕژ، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ اَتھ کوٗتاہ مَزٕ چھُ گژھان، سُہ زانَن تِمَے یِم یہِ ہَنٛد رَنان چھِ۔ تِم چھِ بار بار کران تمع زِ یہِ ہَنٛد گٔژھ بار بار آسٕنۍ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سۭتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب، تہٕ یِمو نہٕ وٕنیُک تام سون فیس بُک پیج آسہِ فالو کوٚرمُت، تِم کٔرۍتن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن انفارمیٹِو ویٖڈیووَن ہٕنٛز نوٹِفِکیشن آسہِ تۄہہِ تامَتھ بر وقت واتان تہٕ تُہۍ ٲسِو ہٮ۪کان یِمن ویٖڈیووَن ہُنٛد فٲیدٕ تُلِتھ۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔